الحمد لله، الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه والناس أجمعين. قال الله تبارك وتعالى في الكلام الحكيم والفرقان المجيد: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. آمنت بالله، صدق الله العلي العظيم. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. السلام علیکم ورحمۃ اللہ، معزز ناظرین کرام۔ مےٚ چھُ آز سوٗنٛچمُت کہِ تھوڑا بہت کرو کٲشِر پٲٹھۍ تہِ کتھ۔ اگر نہٕ کٲنٛسہِ کٲشِر پٲٹھۍ کتھ سمجھ آسہِ یِوان، سُہ ہیٚکہِ میسیجن منٛز لیکھِتھ، تہٕ تَمہِ پتہٕ ہٮ۪کو أسۍ واپس سوِچ ٹُو اُردو کٔرِتھ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر، کرم تہٕ احسان کہِ یِمن پُرآشوب حالتن منٛز چھِ أسۍ وٕنکیٚنس قرآنِ پاکُک اجتماعی مطالعہ کران۔ تہٕ اتھ سلسلس منٛز آیہِ آز مےٚ پٮ۪ٹھ ذمہٕ دٲری ترٛاونہٕ کہِ بہٕ کرٕ سورۃ النساء کہِ حوالہٕ اَمہِ کِس گۄڈٕنِکِس رکوعس تھوڑا بہت تشریح تہٕ تھوڑا بہت ترجمہٕ پننہِ بساطہٕ مُطٲبِق۔ چنانچہ تۄہہِ آسہِ سورہ نساء کِس رات کِس کلاسس منٛز اَمیُک تعارُف بوٗزمُت تہٕ اتھ منٛز کِمن کِمن معاملاتن پٮ۪ٹھ چھُ کلام آمُت کرنہٕ، اس پر بھی آپ نے اچھے سے سنا ہوگا۔ تہٕ آز کرٕ بہٕ أتھی سلسلس منٛز اَمہِ برٛونٛہہ کُن پکنٕچ کوٗشش۔ چنانچہ تۄہہِ آسہِ پَے کہِ سورۃ النساء منٛز چھِ ترٛٮ۪ن گرٛہُن خطاب آمُت کرنہٕ عموٗمی طور۔ اکھ گوٚو اہلِ ایمان، یعنی کہِ یِم بُنیٲدی احکامات سورۃ البقرہس تہٕ سورہ آل عمرانس منٛز دِنہٕ ٲسۍ آمٕتۍ، تٕہٕنٛز مزید تشریح چھِ یِوان وۄنۍ کرنہٕ سورۃ النساء منٛز۔ اَتھے پٲٹھۍ چھِ یتھ سورتس منٛز اہلِ کتابن تہِ خطاب آمُت کرنہٕ۔ تہٕ ترٛیٚیِم لوٗکھ تہٕ ترٛیٚیِم گرٛوہ یِمن لوٗکن ہُنٛد چھِ، تِم ٲسۍ منافقین، تِمن سۭتۍ تہِ چھِ یتھ منٛز آمُت کلام کرنہٕ۔ تہٕ ڈاکٹر اسرار رحمت اللہ علیہ سٕنٛدِ مُطٲبِق چھِ یتھ سورتس منٛز 176 آیتن منٛز 55 آیتن منٛز مومنین تہٕ صادقین خطاب آمُت کرنہٕ۔ 38 آیتن منٛز چھِ یہود تہٕ نصاراہن سۭتۍ مشترک طور کلام آمُت کرنہٕ، ییٚلہِ کہِ زن 84 آیتن منٛز چھِ منافقینن سۭتۍ خطاب آمُت کرنہٕ۔ تہٕ اَمی حوالہٕ چھِ گۄڈٕنیتھٕے تہٕ گۄڈٕنِکسٕے رکوعس منٛز براہ راست مُسلمانن سمجھاونہٕ یِوان کہِ تٕہٕنٛز یُس خاندٲنی زندگی آسہِ، یہِ کَمہِ نوعیتٕچ گژھِ آسٕنۍ۔ تہٕ خاص کر خاندٲنی معاملاتن منٛز، سمٲجی معاملاتن منٛز ٲسۍ عہدِ جاہلیتس منٛز زٕ گرٛوہ دباونہٕ یِوان۔ یِمن پٮ۪ٹھ اوس ظُلم یِوان کرنہٕ، یِم ٲسۍ یِوان تنگ طلب کرنہٕ۔ یِمن منٛز اوس گۄڈٕنیُک گرٛوہ یتامان ہُنٛد، دوٚیِم گرٛوہ اوس زنٮ۪ن ہُنٛد۔ تہٕ اَمہِ حوالہٕ کیٛاہ حض چھِ یِوان یتھ رکوعس منٛز کلام کرنہٕ گۄڈٕنیتھٕے۔ تہٕ اتھ منٛز چھِ گۄڈٕنِکہِ آیتہِ منٛز اللہ تبارک و تعالیٰ اکھ اصوٗلی کتھ فرماوان۔ تہٕ تَمہِ پتہٕ چھِ مزید اَمی حوالہٕ احکامات دِنہٕ یِوان۔ فرماوان آیت 1 منٛز، یا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة۔ اے لوٗکو، پننِس رۄب سٕنٛز خشیت کٔرِو اختیار، تٔمِس کھوژِو، ییٚمۍ زَن تُہۍ أکِس جانس نِش، أکِس اِنسانس نِش پٲدٕ کٔرمٕتۍ چھِو۔ وخلق منها زوجها، تہٕ تٔمۍ سٕے نِش چھَن کٔرمٕژ تٔمۍ سُنٛد جورٕ تہِ پٲدٕ۔ وبث منهما رجالا كثيرا ونساء، پتہٕ پھٔہلٲوِن یِمنٕے دۄن منٛز کثیر تعدادس منٛز زنہِ تہٕ کثیر تعدادس منٛز مرد۔ واتقوا الله، بیٚیہِ یِوان تاکید کرنہٕ، لُکو کھوژِو خۄدایس۔ الذين تساءلون به، ییٚمۍ سُنٛد واسطہٕ دِتھ تُہۍ أکِس بیٚکِس سۭتۍ معاملہٕ کران چھِو۔ والارحام، بیٚیہِ کھوژِو رحمی رشتہٕ کٮ۪ن معاملن منٛز۔ ان الله كان عليكم رقيبا، یقیناً چھُ اللہ تبارک و تعالیٰ تۄہہِ پٮ۪ٹھ نگران۔ تٔمِس چھِ پل پل کی خبر تُہۍ کیٛاہ چھِو کران تہٕ کیٛاہ نہٕ چھِو کران۔ یہِ آیت یُس چھِ، یہِ چھِ بڑٕ جامع آیت، بڑٕ مُلل آیت۔ تہٕ عموٗمی طور یِژ بٲرۍ أسۍ خطبہ نکاح پران چھِ، تَمہِ وِزِ تہِ چھِ أسۍ یِم آیتہِ ہُنٛد ورد کران، تَمہِ وِزِ تہِ چھِ أسۍ زوجینن، رشتہٕ دارن تہٕ ہمساین یِم آیتہِ ہُنٛد مطلب تہٕ معنی سمجھاوان۔ تہٕ ییٚلہِ أسۍ اَمہِ آیتس منٛز گژھان چھِ، أسۍ چھِ وٕچھان رب العالمین چھِ فرماوان کہِ تۄہہِ پزیو تٔمِس خۄدایس کھوژُن، ییٚمۍ تُہۍ حضرت آدم علیہ السلامس نِش پٲدٕ کٔرمٕتۍ چھِو۔ یعنی کہِ کھوژُن پزیو اس لیے آسہِ تِکیازِ سُے چھُ تُہُنٛد مٲلِک۔ تہٕ یِتھ پٲٹھۍ تُہنٛدۍ پیشرو رب العالمین سٕنٛز خشیت اختیار ٲسۍ کران، اِتھے پٲٹھۍ پزیو تۄہہِ تہِ خشیت اختیار کرٕنۍ۔ تہٕ اتھ ضمنس منٛز چھُ رب العالمین گۄڈٕنیُک انسان بنٲیِتھ تٔمۍ سٕنٛدسٕے اندر حضرت حوا علیہ السلام پٲدٕ کٔرمٕژ۔ پتہٕ یِمن دۄن نِش تٕہنٛز ذُریت پھٔہلٲومٕژ۔ یعنی کہِ دُنیاہَس منٛز یِم پتہٕ آبٲدی بڑیٛاے، أہنٛدۍ اصلی یِم جدِ امجد چھِ، أہنٛدۍ اصلی مول تہٕ موج یِم چھِ، سُہ چھِ حضرت آدم و حضرت حوا علیہ الصلوۃ والسلام۔ تہٕ تقویٰ کٔرِو یتھ معاملس منٛز تہِ اختیار۔ تُہۍ کیُتھ سلوٗک چھِو کران پننٮ۪ن زوجینن سۭتۍ، پننٮ۪ن گرٕ والٮ۪ن سۭتۍ، پننٮ۪ن حق ہمساین تہٕ رشتہٕ دارن سۭتۍ، پننٮ۪ن دوستن سۭتۍ۔ اتھ معاملس منٛز تہِ کٔرِو خشیت اختیار۔ کہیں ایسا نہ ہو کہ جو رشتے آپ کے بہت قریب ہوتے ہیں، آپ ان کا حق دباتے ہیں، ان کا حق مارتے ہیں۔ تو اس لحاظ سے بھی یہاں پر اللہ تبارک و تعالیٰ کی خشیت اختیار کرنے کے لیے کہا گیا ہے۔ مشکات شریفس منٛز تہٕ بخاری شریفس منٛز چھُ اَمہِ حوالہٕ اکھ حدیث، یتھ منٛز فرمو نبی صلی اللہ علیہ وسلمو کہِ اللہ تبارک و تعالیٰ چھُ فرماوان، یُس انسانن پانہٕ ؤنۍ جوڑان آسہِ، تٔمِس سۭتۍ جُڑٕ بہٕ پانے۔ تہٕ یُس انسانن پانہٕ ؤنۍ بیرِ آسہِ دِوان کھڑا کرنٲیِتھ، تِم چھِ مےٚ نِش دوٗر گژھان۔ گوٚو، تمیُک مطلب گوٚو فتنہٕ، فساد، رساکشی، پانہٕ ؤنۍ دُشمنی۔ ییٚمہِ خٲطرٕ یُس تہِ انسان کانٛہہ تگدو کران آسہِ، سُہ گژھِ یاد تھاوُن، سُہ چھُ اللہ تبارک و تعالیٰ ہن پسہِ پُشتہِ ترٛوومُت۔ اللہ تبارک و تعالیٰ ہن چھُ تٔمِس سۭتۍ ناتہٕ ژوٚٹمُت۔ تہٕ اَمہِ مُقابل یُس انسان پانہٕ ؤنۍ بٲژن دۄن درمیان، گرٕ والٮ۪ن منٛز، رشتہٕ دارن تہٕ ہمساین منٛز موافقت اختیار کرنہٕ خٲطرٕ کوٗشش کران آسہِ، رب العالمین چھُ تٔمِس سۭتۍ بذاتِ خود موافقت اختیار کران۔ چنانچہ أکِس دوسری حدیثس منٛز فرمو نبی صلی اللہ علیہ وسلمو کہِ رب العالمین سٕنٛدۍ یِم سٲری بندٕ چھِ، یِمن سۭتۍ اگر تۄہہِ کُنہِ وِزِ کانٛہہ معاملہٕ آسہِ پیش یِوان، یِمن ٲسِو معاف کران۔ اگر تۄہہِ کُنہِ وِزِ دِلس آسہِ لگان، صبر ٲسِو کران۔ اگر تۄہہِ کُنہِ وِزِ آزُردگی تہٕ ملال گژھان آسہِ، اتھ پٮ۪ٹھ تہِ ٲسۍ صبر کران تہٕ معاف کرنٕچ ٲسِو زیادٕ کھۄتہٕ زیادٕ کوٗشش کران، تِکیازِ معاف کرُن چھُ رب العالمینس پسند۔ تہٕ اگر تُہۍ بندن پٮ۪ٹھ معاف کٔرِو، بندن پٮ۪ٹھ رحم کٔرِو، رب العالمین کرِ تۄہہِ پٮ۪ٹھ تہِ رحم، تۄہہِ پٮ۪ٹھ تہِ معاف۔ چنانچہ انسٲنی معاملات چھِ امی قسمٕکۍ آسان۔ اتٮ۪ن ہیٚکہِ کُنہِ تہِ وِزِ فرکشن کھڑا گٔژھِتھ۔ تہٕ اتھ معاملس منٛز انسان یُس دوٗر اندیشی کٲم ہٮ۪تھ معافی تہٕ صبرُک مادٕ پانس منٛز پٲدٕ کران آسہِ، یقیناً کٔر تٔمۍ واریاہ بٔڑ نعمت اختیار۔ تہٕ ییٚمہِ پتہٕ چھِ فرماوان، یِم تمام معاملہٕ ییٚلہِ تُہۍ أنٛزراوان ٲسِو، خیال گژھِ تھاوُن، إن الله كان عليكم رقيبا، رب العالمین چھُ بذاتِ خود تۄہہِ پٮ۪ٹھ نگران۔ یعنی کہِ تُہۍ اگر بعض اوقات کٲنٛسہِ پٮ۪ٹھ جانے انجانے ظُلم، زیادتی کران ٲسِو، تہٕ پتہٕ ٲسِو لُکن دِوان ہاونٲیِتھ کہِ أسۍ چھِ یِمن منٛز صلح دِوان کھڑا کرنٲیِتھ۔ یاد گژھِ تھاوُن، رب العالمینس چھِ تمام تُہنٛدۍ معاملات پَے۔ تُہۍ چاہے رٕتۍ معاملہٕ کٔرِو یا تُہۍ خراب معاملہٕ کٔرِو۔ صلہ رحمی کہِ حوالہٕ یُس یتھ منٛز وننہٕ چھُ آمُت کہِ تۄہہِ پزیو رحمی رشتن ہُنٛد خاص خیال تھاوُن، امہِ حوالہٕ چھِ واریاہ زیادٕ تاکید حدیث مبارکن منٛز تہِ کرنہٕ آمٕژ تہٕ قرآنِ پاکس منٛز تہِ جا بجا امہِ حوالہٕ مختلف احکامات وارد آمٕتۍ کرنہٕ۔ امیُک یُس کلایمیکس میٲنِس علمس منٛز چھُ، سُہ چھُ یہِ کہِ تقدیٖر یُس چھُ، تقدیٖر چھِ زٕ قٕسم۔ اکھ قٕسم گوٚو سُہ یُس بالکل لیکھنہٕ چھُ آمُت، یتھ نہٕ کُنہِ تہِ قٕسمٕچ ژٹھ کپٹھ ہیٚکہِ گٔژھِتھ۔ لیکن بیٛاکھ تقدیٖر، اکھ ماینر تقدیٖر چھِ یہِ آسان کہِ اتھ منٛز چھِ بعض اوقات ہٮ۪کان ژٹھ کپٹھ تہِ گٔژھِتھ۔ اتھ منٛز چھِ بعض اوقات ہٮ۪کان اللہ تبارک و تعالیٰ تخفیف تہِ کٔرِتھ، ہُرٲیِتھ تہِ۔ یہِ تخفیف یا یہِ ہُرُن، امہِ خٲطرٕ چھِ زٕ اہم کامہِ واریاہ زیادٕ ضروٗری۔ اکھ گوٚو یہِ کہ انسان کرِ دعا، دعا سے آپ کی تقدیر بدل سکتی ہے۔ دوٚیِم چھِ اہم چیٖز، سُہ گٔے یہِ کہِ یِم تُہنٛدۍ رحمی رشتہٕ آسن، رشتہٕ دار، ہمساے تہٕ گرٕ وٲلۍ آسن، یِمن سۭتۍ گژھِ رُت معاملہٕ کرُن۔ تہٕ اللہ تبارک و تعالیٰ چھُ یِتھٮ۪ن انسانن رزقس منٛز تہِ برکت کران، عمرِ منٛز تہِ برکت کران، تِکیازِ ہر کانٛہہ انسان چھُ یژھان کہِ یُس انسان باقی انسان سۭتۍ رُت آسہِ، سُہ گژھِ زیادٕ کھۄتہٕ زیادٕ عمر، زیادٕ کھۄتہٕ زیادٕ گژھِ تٔمِس صحت اللہ تبارک و تعالیٰ دیُن۔ تہٕ امہِ حوالہٕ انسان یُس ییٖتیٛاہ دعا اختیار کرِ، تٔمِس لگن واقعتاً تِم سٲری دعا۔ امہِ پتہٕ آیت نمبر 2، وآتوا اليتامى أموالهم۔ وۄنۍ چھُ یِوان یتیٖمن ہُنٛد تذکرٕ ییٚتنس کرنہٕ۔ تہٕ یتیٖمن ہُنٛد یُس مال تۄہہِ نِش چھُ، یہِ کٔرِو تِمن حوالہٕ۔ چنانچہ عہدِ جاہلیتس منٛز ییٚلہِ کانٛہہ یتیٖم گژھان اوس، تٔہنٛدِس مالس پٮ۪ٹھ، تٔہنٛدِس جایدادس پٮ۪ٹھ ٲسۍ لوٗکھ قبضہٕ کران۔ اتھ معاملس منٛز چھُ وننہٕ یِوان، اُہُنٛد مال دِیِو سا یِمن واپس۔ ولا تتبدلوا الخبيث بالطيب۔ تہٕ پنُن بُرٕ مال مہٕ کٔرِو أہنٛدِس اصل مالس سۭتۍ خلط ملط کینٛہہ۔ یعنی کہِ تُہُنٛد یُس مال اوس آسان، سُہ اوس آسان پننہِ جایہِ برقرار، لیکن یِم ٲسۍ پنُن خراب مال تُلان، أہنٛدِس اصل مال چہِ جایہِ تھاوان تہٕ أہُنٛد اصل مال تُلان پننہِ جایہِ تمیُک ہڑپ کران۔ وننہٕ چھُ یِوان کہِ یِم نِش روٗزِو سا باز۔ ولا تأكلوا أموالهم إلى أموالكم۔ تہٕ تُہُنٛد مال مہٕ کٔرِو پننِس مالس منٛز شٲمِل کٔرِتھ ہڑپ کینٛہہ۔ إنه كان حوبا كبيرا، یقیناً ہسا چھُ یہِ واریاہ بوٚڑ گُناہ۔ آیت نمبر 3 امہِ پتہٕ، وَإِنْ خِفْتُمْ أَلَّا تُقْسِطُوا فِي الْيَتَامَى۔ تہٕ اگر تۄہہِ وۄنۍ یہِ خدشہٕ آسہِ کہِ خبر تُہۍ ہیٚکِوا یتیٖم بٔچِیَن سۭتۍ انصافُک تقاضہٕ پوٗرٕ کٔرِتھ، یعنی کہِ یِژ بٲرۍ کانٛہہ یتیٖم گژھان اوس، تُہۍ ٲسِو تٔمِس پٮ۪ٹھ پتہٕ نگرٲنی کران، تُہۍ ٲسِو تٔمۍ سٕنٛدۍ مولا بنان۔ اگر وۄنۍ تۄہہِ باسان آسہِ کہِ خبر تُہۍ ہیٚکِوا یِمن درمیان انصاف کٔرِتھ، تیٚلہِ کیٛاہ کٔرِو؟ فَانكِحُوا مَا طَابَ لَكُم مِّنَ النِّسَاءِ مَثْنَىٰ وَثُلَاثَ وَرُبَاعَ۔ تہٕ تِم مہٕ أنِوکھ پننِس نِکاحس منٛز کینٛہہ، بلکہِ یِم خاتوٗن، یِم زنہِ تۄہہِ پسنٛد آسن، تِمن سۭتۍ کٔرِو نِکاح۔ چاہے أکِس سۭتۍ کٔرِوا، دۄن سۭتۍ کٔرِوا، ترٛٮ۪ن سۭتۍ کٔرِوا، یا زیادٕ کھۄتہٕ زیادٕ ژورن خاتوٗنن سۭتۍ نِکاح کٔرِوا۔ عموٗمی طور عہدِ جاہلیتس منٛز کیٛاہ اوس گژھان؟ یِژ بٲرۍ کانٛہہ شخص کٲنٛسہِ یتیٖم سُنٛد مولا تہٕ نگران بنان اوس، تٔمِس ٲس دِلس منٛز اکھ خٲہِش یہِ پٲدٕ گژھان کہِ وَلہٕ بہٕ کرٕ کٲم، بہٕ کرٕ ییٚمِس یتیٖم بٔچی سۭتۍ خانٛدر۔ تہٕ خانٛدر کٔرِتھ یُس أمۍ سُنٛد مال مسروق چھُ، سُہ بنہِ میٲنۍ جایداد۔ تہٕ تَمہِ پتہٕ ٲسۍ یہِ زٲنِتھ یِم کران تٔمِس بٔچی پٮ۪ٹھ واریاہ زیادٕ ظُلم۔ وننہٕ چھُ یِوان، اگر تۄہہِ باسیو تُہۍ ہیٚکِو نہٕ یِمن سۭتۍ انصاف کٔرِتھ کینٛہہ، تیٚلہِ یِیِو یِم روِشہِ نِش یِیِو باز تہٕ تیٚلہِ کٔرِو باقٕے خاتوٗنن سۭتۍ نِکاح، چاہے أکِس سۭتۍ کٔرِوا، دۄن سۭتۍ کٔرِوا، ترٛٮ۪ن سۭتۍ کٔرِوا یا ژورن سۭتۍ کٔرِوا۔ تہٕ یِم آیتہٕ کہِ روٗ سۭتۍ چھُ یُس تعددِ ازدواج چھُ، یعنی کہِ تُہۍ کٔژن زنانن سۭتۍ ہیٚکِو بیک وقت نِکاح کٔرِتھ، تتھ پٮ۪ٹھ چھِ آمٕژ ییٚتنس قدغن لگاونہٕ ژورن تامتھ۔ تہٕ اَمِچ کیٛاہ مصلحت چھِ، اَتھ کیٛاہ فلاسفی چھِ پتہٕ کِنۍ، اَتھ کیٛاہ بیک گراوُنٛڈ چھِ پتہٕ کِنۍ، تہٕ اَمیُک حکمت کیٛاہ چھُ رب العالمین سٕنٛدِ نظرن منٛز، تَتھ پٮ۪ٹھ چھُنہٕ وٕنکیٚنَس روشنی ترٛاونُک موقعہٕ تہٕ محل کینٛہہ۔ لیکن تُہۍ ہیٚکِو باقٕے کِتابن ہُنٛد استفادٕ حٲصِل کٔرِتھ، اَمیُک ساینٹِفِک، اَمیُک لاجِک، اَمیُک سوشل تہٕ اَمیُک مورل یُس بیک گراوُنٛڈ چھُ، سُہ ہیٚکِو تُہۍ باضٲبطہٕ پٲٹھۍ تِمن نِش سمجھِتھ۔ مختلف علماؤ چھُکھ اتھ پٮ۪ٹھ مختلف کلام پننہِ آیہِ کوٚرمُت۔ پتہٕ چھُ فرماوان رب العالمین أتھی آیتہِ منٛز، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ اگر وۄنۍ تۄہہِ خدشہٕ آسہِ، خبر ژورن سۭتۍ ہیٚکوا تُہۍ انصاف کٔرِتھ، تیٚلہِ کٔرِو صرف أکسٕے خاتوٗنس پٮ۪ٹھ قناعت۔ یعنی کہ رب العالمین نے آپ کو اجازت دی ہے کہ آپ چار بیویوں کے ساتھ بیک وقت نکاح کر سکتے ہیں، لیکن اس کے لیے ایک شرط ہے، اور شرط یہ ہے کہ آپ کو یہ بات اچھی طریقے سے معلوم ہونی چاہیے کہ تُہۍ ہیٚکِو یِمن سۭتۍ، سارنٕے سۭتۍ، تمام معاملن منٛز انصافُک تقاضہٕ پوٗرٕ کٔرِتھ۔ وۄنۍ اگر تۄہہِ خدشہٕ آسہِ، تُہۍ ہیٚکِو نہٕ کٔرِتھ کینٛہہ، بہتر تہٕ افضل چھُ تیٚلہِ أکسٕے خاتوٗنس پٮ۪ٹھ قناعت کرٕنۍ۔ لیکن اتھ ضمنس منٛز چھِ بیٛاکھ اہم کتھ، سُہ گوٚو یہِ کہِ شریعت کی نگاہ میں ایک سے زائد ازواج کو رکھنا کوئی گناہ نہیں ہے، کوئی قباحت والی بات نہیں ہے۔ ہمارے معاشرے میں آج کل اس چیز کو جس انداز میں لیا جاتا ہے، اتھ سۭتۍ اتھ کراہت یِوان کرنہٕ، تو وہ بھی ٹھیک نہیں ہے۔ أَوْ مَا مَلَكَتْ أَيْمَانُكُمْ، یا کٔرِو تِمن خاتوٗنن سۭتۍ تُہۍ تعلق ازدواج قٲیِم، یِم تۄہہِ ملکِ یمیٖنس منٛز آسن یِوان، یعنی کہِ یِم تِمن وقتن جنگن منٛز رٹنہٕ آسہٕ یِوان خاتوٗن، تہٕ یِم تُہنٛز لونڈی بنان آسہِ أکِس باضٲبطہٕ پروٹوکالس منٛز، یِم تۄہہِ حوالہٕ آسہٕ یِوان کرنہٕ، تِمن سۭتۍ تہِ ہیٚکِو تُہۍ تعلق کٔرِتھ۔ تہٕ یِم لونڈیوں کا جو معاملہ ہے، اس حوالے سے بھی بہت سارے لوگوں نے، خاص کر اسلام دشمن قوتیں جو ہیں، انہوں نے اس چیز کو بہت زیادہ ابھارا ہے، اس چیز کو پروپیگنڈے کے طور پر استعمال کیا ہے۔ لیکن اس کے پیچھے بھی بہت بڑی حکمت ہے، اس کے لیے ہمیں اس وقت کی تاریخ سمجھنی ہے، اور جو اسلام نے لایا تھا، ریفارمیشن کا جو پروسیس تھی اسلام کی، اس کو سمجھنے کی ضرورت ہے۔ اور پھر جو طریقۂ انقلاب تھا اس وقت نبی صلی اللہ علیہ وسلم کا، اس سے بھی سمجھنا ہے، اس وقت کے معاشرتی اور جنگی حالات تھے، ان کو بھی پیش نظر رکھنا ہے۔ تو اس کے بعد ہمیں بخوبی سمجھ میں آ جائے گا کہ لونڈیوں کا یہ جو کانسیپٹ تھا، پھر ان کے ساتھ اس طریقے کا جو سلوک قرآن نے بیان کیا ہے، اس کے پیچھے کتنی حکمت ہے۔ اس حوالے سے بھی آپ کتابوں سے استفادہ حاصل کر سکتے ہیں، یہاں پر یہ موقع اور محل نہیں ہے۔ ذَلِكَ أَدْنَىٰ أَلَّا تَعُولُوا۔ یہِ ہسا چھُ اس سے قریب تر کہ تم ایک ہی طرف کو نہ جھک پڑو، یعنی کہ آپ لونڈیوں کے ساتھ تعلق ازدواج قائم کر سکتے ہو۔ یہ اس سے بہتر ہے کہ تُہۍ کیٛاہ ہیٚکِو پننٮ۪ن خاندارٮ۪ن منٛز کٲنٛسہِ أکسٕے کُن مٲیِل گٔژھِتھ۔ اَمہِ پتہٕ چھُ آیت نمبر 4، وَآتُوا النِّسَاءَ صَدُقَاتِهِنَّ نِحْلَةً۔ تہٕ خاندارٮ۪ن دِیِو پنُن مہر خۄش دِلی سان فرض زٲنِتھ۔ فَإِنْ طِبْنَ لَكُمْ عَنْ شَيْءٍ مِّنْهُ نَفْسًا، لیکن اگر تِم پننہِ رضامندی سان، پننہِ خوشی سان اَمہِ منٛز کانٛہہ چیٖز، کانٛہہ حصہٕ تۄہہِ دِن، فَكُلُوهُ هَنِيئًا مَرِيئًا، تہٕ تُہۍ ہیٚکِو تَمیُک استعمال مزٕ سان کٔرِتھ۔ ییٚتنس تہِ چھُ آمُت مہرُک کانسیپٹ بیان کرنہٕ۔ یہِ چھُ وننہٕ آمُت تہٕ یِس بٲرۍ تُہۍ یہِ کٲنٛسہِ خاتوٗن سۭتۍ تعلقِ ازدواج قٲیِم کٔرِتھ نکاح کٔرِو، تٔمِس کٔرِو سا یہِ پنُن مہر ادا۔ تہٕ یہِ مہر کٔرِو تٔمِس خوش دِلی سان، کانٛہہ چٔٹۍ نہٕ زٲنِتھ، بلکہِ فرض زٲنِتھ اس کے حوالے کر دو۔ تہٕ یہِ چھُنہٕ خدا نخواستہ یہِ تہِ مطلب کِہیٖنۍ کہِ مہر دینے کے بعد آپ نے اس عورت کو خرید لیا ہے۔ یہ اس کا مطلب قطعی طور پر نہیں ہے، بلکہ یہ ایک قسم کا ہدیہ ہے جس سے آپ اس عورت کے حوالے کر دیتے ہو، اور یہ ایک مٹیریلسٹک ایویڈنس بھی بن جاتا ہے، جس سے ہمیں پتہ چلتا ہے کہ آپ نے اس عورت کے ساتھ نکاح کا جو رشتہ ہے وہ قائم کیا ہوا ہے۔ اَمہِ پتہٕ چھِ آیت 5، وَلَا تُؤْتُوا السُّفَهَاءَ أَمْوَالَكُمُ الَّتِي جَعَلَ اللَّهُ لَكُمْ قِيَامًا۔ تہٕ نادانن تہٕ بے سمجھن مہٕ دِیِو پنُن سُہ مال، یِم مالٕچ حفاظت تِم ہٮ۪کن نہٕ کٔرِتھ کینٛہہ۔ وارزقوہم فیہا واکسوہم۔ ہاں، تِمن ہیٚکِو تُہۍ اَمہِ مالہٕ منٛز کھٮ۪نٲیِتھ تہٕ چینٲیِتھ۔ وقولوا لہم قولا معروفا، تہٕ تِمن سۭتۍ کٔرِو کتھ بڑٕ بہتریٖن اندازس منٛز۔ اَمیُک معنی گوٚو یہِ کہِ اگر تُہنٛزِ نگرٲنی منٛز کانٛہہ یتیٖم چھُ یا کانٛہہ شخص چھُ، أمۍ سُنٛد مال مسروق چھُ تۄہہِ نِش بطورِ امانت، لیکن تۄہہِ چھُ باسان کہِ یہِ شخص چھُ نادان، یہِ یتیٖم ووت، گوٚو نہٕ وۄنۍ بالغ کینٛہہ، خبر چھا یہِ ما کرِ اَمہِ مالُک غلط استعمال۔ اتنس چھُ وننہٕ آمُت، أمِس مہ دِیِو ییٖتِس کالس مال کینٛہہ، أمِس مہ کٔرِو یہِ حوالہٕ کینٛہہ، بلکہِ کٔرِو أمِچ نگرٲنی تہٕ لیکن أمِس وقتاً فوقتاً اَمہِ مالہٕ منٛز یہِ کینٛژھا ضروٗرت پٮ۪وان آسہِ، سۄ ٲسِو أمِس حوالہٕ کران۔ اتنس چھُ بیٛاکھ اکھ اصوٗل یہِ تہِ نیران کہِ اگر تۄہہِ نِش کانٛہہ امانت آسہِ، یہِ امانت مہ کٔرِو نا اہل لوٗکن حوالہٕ کینٛہہ۔ اگر تۄہہِ یہِ بعض اوقات ووٹُک استعمال کرُن آسہِ، یہِ ووٹ مہ کٔرِو تٔمِس شخصس حوالہٕ کینٛہہ، یُس زن اَمہِ ووٹُک غلط استعمال کٔرِتھ تۄہہِ پٮ۪ٹھٕ ظُلم تہٕ جورُک استعمال کران آسہِ، تۄہہِ پٮ۪ٹھ ظُلم تہٕ استحصال کران۔ الغرض، پنٕنۍ امانت چھا، پنُن مال، یا یُس تۄہہِ نِش مال مسروق بطورِ امانت آسہِ، یہِ کٔرِو نہٕ نادانن، بیوقوٗفن تہٕ ناہنجارن حوالہٕ کِہیٖنۍ۔ تَمہِ پتہٕ چھُ آیت نمبر 6، وابتلوا الیتامی حتی اذا بلغوا النکاح۔ تہٕ یِمن یتیٖمن روٗزِو آزمٲیش کران، جانچ پرکھ کران کہِ یِم وٲتیا نکاحچہِ عمرِ۔ فإن آنستم منهم رشدا۔ تہٕ تَمہِ پتہٕ اگر تُہۍ یِمن اندر سوٗجھ بوٗجھ لٔبِو، یعنی کہِ أہنٛز مینٹل لیول گٔے تتھ حدس تامتھ ڈیولپ کہِ یِم ہٮ۪کن وۄنۍ پنٕنۍ مالٕکۍ حفاظت کٔرِتھ، فادفعوا الیہم اموالہم، تہٕ تَمہِ پتہٕ دِیِو سا تُہۍ یِمن پنُن مال۔ یعنی کہِ زٕ شرطہٕ چھِ۔ اکھ شرط چھُ یہِ کہِ یِژ بٲرۍ یِم بالغ گژھن، دوٚیِم شرط چھُ یِمن منٛز گژھِ سمجھ بوٗجھ یِنۍ کہِ یِم گژھن ہٮ۪کٕنۍ یہِ مالُک اصل استعمال کٔرِتھ۔ اگر اسلٲمی ریاست آسہِ، سُہ وٕچھِ کُنہِ جایہِ کٲنٛسہِ شخصس چھُ مال مسروق تہٕ یہِ چھُنہٕ اَمہِ مال مسروقُک صحیح استعمال کران کینٛہہ، تہٕ اسلٲمی ریاست ہیٚکہِ اتھ پٮ۪ٹھ پنُن قبضہٕ کٔرِتھ، أمِس نِش یہِ مال چھیٖنِتھ، لیکن ملکیت تھایہِ أمۍ سٕنٛزٕے، ہڑپ کرِ نہٕ کینٛہہ، بلکہِ أمۍ سٕنٛز اَمہِ ملکیتٕچ کرِ حفاظت، یوٚتامَتھ نہٕ أمِس اندر سمجھ بوٗجھ تہٕ اہلیت پٲدٕ گژھِ۔ تَمہِ پتہٕ چھُ اَمہِ آیتہِ ہُنٛد مزید فرماوان، ولا تأکلوہا اسرافا وبدارا ان یکبروا۔ تہٕ تُہۍ مہٕ کٔرِو اَتھ مالَس پٮ۪ٹھ ہڑپ کینٛہہ، اسراف سان تہٕ جلد بٲزی سان، ییٚمہِ برونٛہہ کہِ زَنہ خبر یِم ما گژھن بٔڑۍ۔ یعنی کہِ یِمن یتیٖمن ہُنٛد مال یا یِمن یتیٖمن ہُنٛد یُس امانت تۄہہِ نِش چھُ، تُہۍ مہٕ کٔرِو یہِ بے جا استعمال کینٛہہ تہٕ تُہۍ مہٕ کٔرِو یہِ ہڑپ کینٛہہ، اس سے پہلے کہِ یِم گژھن یتھ لایق کہِ یِم ہٮ۪کن یہِ مال تھمٲیِتھ۔ ومن کان غنیا فلیستعفف۔ تہٕ یُس زَن اِنسان غنی آسہِ، مالدار آسہِ، تٔمِس پَزِ اَمہِ نِش واریاہ زیادٕ پرہیز کرُن۔ ومن کان فقیرا فلیأکل بالمعروف۔ وۄنۍ اگر أمِس یتیٖم سٕنٛز کانٛہہ پرورش فقیٖر کران اوس، ییٚمِس زَنان مال اوس نہٕ کینٛہہ، یا ییٚمِس زَنان یہِ یتیٖم سٕنٛز پرورش کرنہٕ خٲطرٕ باقٕے اخراجات ٲسۍ نہٕ ہٮ۪کان پوٗرٕ گٔژھِتھ کینٛہہ، سُہ ہیٚکہِ تیٚلہِ بسببِ ضروٗرت اَمی مالہٕ منٛز أمِس یتیٖمہٕ سٕنٛز پرورش کٔرِتھ، تیٚلہِ چھُنہٕ کانٛہہ تہِ قباحت اَتھ منٛز۔ فَإِذَا دَفَعْتُمْ إِلَيْهِمْ أَمْوَالَهُمْ فَأَشْهِدُوا عَلَيْهِمْ۔ تہٕ یِژ بٲرۍ تُہۍ وۄنۍ یِمن پنُن مال حوالہٕ کٔرِو، تِژ بٲرۍ ٹھٔہرٲیِو تتھ عملہِ پٮ۪ٹھ کانٛہہ گواہ، یعنی کہِ کانٛہہ تھٲیِن گواہ کہ ہم نے ان کے حوالے ان کی امانت کر دی۔ وَكَفَىٰ بِاللَّهِ حَسِيبًا۔ یاد گژھِ تھاوُن، گواہ ٹھہرانے کے علاوہ، اس کے باوجود بھی، معاملہ ٹھیک طریقے سے انجام پانے کے باوجود بھی اللہ تبارک و تعالیٰ کافی ہیں آپ کو حساب لینے کے لیے۔ یعنی کہِ یہِ ما سوٗنٛچِو تُہۍ، اَسہِ تھٲے ییٚتنَس یہِ حظ یہِ کینٛہہ گواہ، تہٕ اَسہِ وول حق نکھ ییٚتنَس، نہ، بالکل نہٕ کِہیٖنۍ، بلکہِ اَمہِ پتہٕ تہِ چھُ معاملہٕ اللہ تبارک و تعالیٰ ہَس حوالہٕ، تہٕ حساب ہٮ۪نہٕ خٲطرٕ چھُ سُہ پانہٕ واریاہ زیادٕ کٲفی۔ اَمہِ پتہٕ چھُ آیت نمبر 7، للرجال نصیب مما ترک الوالدان والاقربون۔ مردن خٲطرٕ تہِ چھُ حصہٕ تِم مال منٛز، تِم ترکہٕ منٛز، یُس زن ترٛوومُت چھُ آسان تُہنٛدیو والدینو تہٕ تُہنٛدیو رشتہٕ دارو۔ وللنساء نصیب مما ترک الوالدان والاقربون۔ تہٕ زنانن خٲطرٕ تہِ چھُ حصہٕ تِم مال منٛز، تِم ترکہٕ منٛز، یُس زن تُہنٛدیو والدینو تہٕ تُہنٛدیو رشتہٕ دارو پتھ کُن ترٛوومُت چھُکھ آسان۔ تہٕ یہِ چھِ گۄڈٕنِچ سۄ آیت، ییٚمہِ آیتہِ پٮ۪ٹھٕ قرآنِ کریٖمن، اللہ تبارک و تعالیٰ ہن پوٗرٕ دُنیاہس اکھ روشنی ہٲو تہٕ خاص کر خواتیٖنن پٮ۪ٹھ اکھ بوٚڑ بار احسان کوٚرُکھ کہِ تِمن آو وراثتُک حق دِنہٕ۔ امہِ برونٛہہ ٲس خاتوٗن تہٕ خاتوٗن طبقہٕ عرب جاہلیتس منٛز واریاہ زیادٕ گِرن ماننہٕ یِوان، واریاہ زیادٕ کم پایِچ ماننہٕ یِوان۔ تہٕ سۄ ٲس اکھ کموڈٹی یِوان ماننہٕ، یعنی کہ یہ ایک کھلونا ہے، یہ ایک چیز ہے جس کے ساتھ ہم کوئی بھی سلوک کر سکتے ہیں۔ ان حالات میں اللہ تبارک و تعالیٰ کیا فرماتے ہیں؟ جس طریقے سے مردوں کو ان کی وراثت میں حق ہے، اسی طریقے سے عورتوں کے لیے بھی ان کی وراثت میں، جو وراثت ان کے والدین نے، ان کے رشتہ داروں نے چھوڑی ہے، ان کا بھی اس میں حق ہے۔ امچ مزید تفصیل ہے آگے آگے، انشاءاللہ المستعان۔ مما قل منہ او کثر، چاہے یہِ وراثت کمی آسہِ یا یہِ وراثت زیادٕ آسہِ، ایون کہ اگر یہِ ژادر پٔٹ تہِ آسہِ، امہِ ژادر پچہِ منٛز تہِ آسہِ ہر کٲنٛسہِ ہُنٛد حصہٕ۔ نصیبا مفروضا، یہِ حصہٕ ہسا یہِ وراثتُک، امہِ آیہِ انتظام تہٕ انصرام کرُن، یہِ ہسا چھُ رب العالمینن تۄہہِ پٮ۪ٹھ فرض عائد کوٚرمُت۔ امہِ پتہٕ چھِ آیت نمبر 8۔ وَإِذَا حَضَرَ الْقِسْمَةَ أُولُو الْقُرْبَى وَالْيَتَامَى وَالْمَسَاكِينُ۔ تہٕ یِژ بٲرۍ تُہۍ پنٕنۍ وراثت ٲسِو بٲگراوان، یِژ بٲرۍ اگر ہسا حٲضِر گٔے قرابت دار، تُہنٛدۍ رشتہٕ دار، یتامى، یتیٖم، مساکیٖن، یعنی کہ محتاج، اگر یِم تہِ تِژ بٲرۍ پریزنٹ ٲسۍ، یِم تہِ آیہِ یِژ بٲرۍ اتھ موقعس پٮ۪ٹھ، تِژ بٲرۍ کیٛاہ کٔرِو؟ فارزقوہم منہ وقولوا لہم قولا معروفا۔ تہٕ تِمن تہِ دِیِو سا کینٛہہ، تہٕ تِمن سۭتۍ کٔرِو معقوٗل تہٕ بہتریٖن اندازس منٛز کلام۔ حالانکہ تِم چھِنہٕ کانٛہہ حق تھاوان کینٛہہ، لیکن چنانچہ یِم چھِ یتیٖم، یِم چھِ محتاج تہٕ مسکیٖن، یِم چھِ ضروٗرت مند۔ اگر تُہۍ یِمن کینٛہہ دِیِو، یہِ چھِ واریاہ نیکی ہٕنٛز کتھ، لیکن اگر دِیِوکھ تہِ نہٕ کِہیٖنۍ، یِم مہٕ جھڑکٲیِوکھ کینٛہہ، یِم مہٕ دتکٲرِوکھ کینٛہہ، بلکہ یِمن سۭتۍ کٔرِو بڑٕ معروف طریٖقس منٛز کلام۔ امہِ پتہٕ چھِ آیت نمبر 9۔ وَلْيَخْشَ الَّذِينَ لَوْ تَرَكُوا مِنْ خَلْفِهِمْ ذُرِّيَّةً ضِعَافًا خَافُوا عَلَيْهِمْ۔ تہٕ تِمن لوٗکن پزِ کھوژُن، تِمن پزِ سمجھُن کہِ اگر تِمو تہِ پننٮ۪ن پانس پتھ کُن نادان، ناسمجھ بچہٕ آسہٕ ترٲومٕتۍ، تہٕ تِمن کۭتیاہ کۭتیاہ اندیشہٕ آسان تِمن متعلق۔ یعنی کہِ وٕنکیٚنس چھِ یِوان ییٚتنس وۄنۍ لاجِکل کنسپٹ سمجھاونہٕ کہِ یتیٖمن سۭتۍ، محتاجن سۭتۍ تہٕ ناسمجھن سۭتۍ کیُتھ سلوک کٔرِو تُہۍ۔ تُہۍ سمجھِو، اگر تۄہہِ پنٕنۍ بچہٕ، قرابت دار تہٕ پنٕنۍ وٲلی آسنو پتھ کُن ترٲومٕتۍ ناسمجھی ہٕنٛدِس حالتس منٛز، نوتوٲنی ہٕنٛدِس عالمس منٛز، تہٕ تۄہہِ کِم کِم قٕسمٕکۍ اندیشہٕ آسان تِمن متعلق۔ فَلْيَتَّقُوا اللَّهَ، تہٕ تیٚلہِ پزیو تۄہہِ کیٛاہ خیال کرُن؟ رب العالمین سٕنٛز خشیت اختیار کرٕنۍ، یُس سُہ حُکم دِوان چھُ تۄہہِ قرابت دارن ہٕنٛدِس معاملس منٛز، یتیٖمن ہٕنٛدِس معاملس منٛز، یا باقی معاملاتن منٛز، معاشرتی معاملاتن منٛز، اتھ منٛز پزیو تۄہہِ رب العالمین سٕنٛز خشیت اختیار کرٕنۍ۔ وَلْيَقُولُوا قَوْلًا سَدِيدًا، تہٕ تۄہہِ پزیو سیٚز سیٚز، صاف صاف کتھ بیان کرٕنۍ۔ امہِ پتہٕ چھِ آیت نمبر 10، آیت نمبر 10۔ إِنَّ الَّذِينَ يَأْكُلُونَ أَمْوَالَ الْيَتَامَى ظُلْمًا۔ یقیناً تِم لوٗکھ یِم زنان یتیٖمن ہُنٛد مال ناانصٲفی سان ہڑپ کران چھِ، إِنَّمَا يَأْكُلُونَ فِي بُطُونِهِمْ نَارًا، تہٕ تِمن پزِ یہِ کتھ یاد تھاوٕنۍ، تِم چھِنہٕ پننِس پانس منٛز کانٛہہ مال، کانٛہہ مزٕ ہڑپ کران کینٛہہ، بلکہِ تِم چھِ پنٕنۍ یٔڈن منٛز نارٕے نار بران۔ وسيصلون سعيرا، تہٕ عنقریب یِن تِم نارِ جہنمس منٛز، یُس زَن بڑکٕنۍ آگ آسہِ، تتھ منٛز یِن تِم ترٛاونہٕ۔ تہٕ اتھ سلسلس منٛز سپدیو یِم رکوع نمبر گۄڈنیُک، یُس یہِ خلاصہٕ اوس، یُس ییٚمیُک ترجمہٕ اوس، یُس مےٚ تۄہہِ برونٛہہ کِنۍ پیش کوٚر، تہٕ اتھ سلسلس منٛز سپدیو یہِ اختتام پذیٖر۔ تہٕ یتھ رکوعس منٛز چھِ وننہٕ یِوان کہِ یِم زنان ڈِپرایوڈ سوسایٹیز آسان چھِ، کمیونٹیز آسان چھِ، یِمن سۭتۍ کیُتھ سلوٗک پزیو تۄہہِ کرُن۔ وٕنکیٚن کِس کانٹیکسٹس منٛز اگر أسۍ وٕچھو، مختلف طبقہٕ چھِ اسہِ منٛز آسان پسماندگی ہٕنٛدِس حالتس منٛز۔ تہٕ اسہِ پزِ اُہُنٛد تہِ اَمی حوالہٕ واریاہ زیادٕ خیال کرُن تہٕ پننہِ آیہِ انفرٲدی سطحس پٮ۪ٹھ، اجتمٲعی سطحس پٮ۪ٹھ یِم تہِ یِم پرابلمز چھِ، سوشل پرابلمز چھِ، یِم ڈِپرایوڈ یِم نیشنز آسان چھِ، کمیونٹیز تہٕ سوسایٹیز آسان چھِ، یِمن خٲطرٕ پزِ اسہِ دادرسی ہُنٛد معاملہٕ طے کرُن۔ یِمن سۭتۍ پزِ اسہِ رُت سلوٗک کرُن۔ تہٕ سۭتۍ سۭتۍ پزِ اسہِ یہِ کتھ تہِ مدِ نظر تھاوٕنۍ کہِ یِم وٕنکیٚن چہِ اتھارٹیز آسان چھِ، یِمن نِش زنان خزانن ہٕنٛدۍ خزانہٕ آسان چھِ، یِمن پزِ یہِ کتھ یاد تھاوٕنۍ کہِ یِمن نِش چھِ خزانہٕ آسان، یِم چھِ آسان عام لُکن ہٕنٛدۍ۔ یِم چھِنہٕ کٲنٛسہِ بیوروکریٹ سٕنٛدۍ آسان کینٛہہ، کٲنٛسہِ سیاست دان سٕنٛدۍ آسان کینٛہہ۔ تہٕ قرآنِ پاک چھُ یِمن یاد پاوان، ژٮ۪تس پاوان کہ یہ جو آپ کے پاس پیسہ ہوتا ہے ٹیکسز کی صورت میں یا باقی چیزوں کی صورتوں میں، یہ آپ کے پاس امانت ہوتا ہے لوگوں کا، غریبوں اور مسکینوں کا۔ اور اس کے بعد جب سرکاریں اسکیمیں طے کرتی ہیں، اسکیمیں بناتی ہیں، ان میں وہ پروویژن رکھتی ہیں، یہِ ہسا گوٚو غریٖبس خٲطرٕ، یہِ گوٚو تٔمِس خٲطرٕ ییٚمِس نہٕ مکان چھُ کینٛہہ، یہِ گوٚو تٔمِس خٲطرٕ ییٚمِس نہٕ وَتھ چھِ کینٛہہ، یہِ گوٚو تٔمِس خٲطرٕ ییٚمِس نہٕ واٹر سپلاے چھِ کینٛہہ، یہِ گوٚو تٔمِس خٲطرٕ ییٚمِس نہٕ سڑک چھِ کینٛہہ، یہِ گوٚو تٔمِس خٲطرٕ ییٚمِس زَن گرِ کانٛہہ مٲج بیٚنہِ گۄبہِ کھۄر آسان چھِ، یہِ گوٚو تٔمِس خٲطرٕ یِمن زَن گرِ آسان چھِ بچہِ۔ یِمن تمام طبقن خٲطرٕ چھِ سرکارن سکیٖم بنایمٕژ۔ لیکن افسوس، یِمن خٲطرٕ یُس پونٛسہٕ مۄکھتس یِوان چھِ کرنہٕ، تتھ پٮ۪ٹھ چھِ یِم سیاست دان تہٕ بیوروکریٹ، تتھ پٮ۪ٹھ چھِ تِم ہڑپ کران، بالکل یِتھے پٲٹھی یِتھ پٲٹھۍ عہدِ جاہلیتس منٛز مشرکین، کفار، یتیٖمن پٮ۪ٹھ، محتاجن پٮ۪ٹھ ظلم ٲسۍ کران تہٕ تِہُنٛد مال ٲسۍ ہڑپ کران نت نئے طریقے میں۔ جس طریقے آج کل کے آفسز میں نت نئے طریقوں سے ان بیچاروں کا حق مار کھایا جاتا ہے۔ تہٕ یِمن تہِ چھِ یِوان ژینوٕنۍ دِنہٕ۔ یاد تھٲیزیو، آپ جو یہ ان لوگوں کا حق مختلف صورتوں میں کھاتے ہیں، بُتھِ ہاوان، اس اسکیم کے نام پر ہم نے اتنا کچھ کیا ہے، لیکن آن گراؤنڈ کچھ ہوتا نہیں ہے۔ یِمن پزِ یاد تھاوُن، یِم چھِنہٕ پننٮ۪ن یٔڑن منٛز، پننٮ۪ن گرس منٛز تہٕ پننٮ۪ن گرٕ والٮ۪ن منٛز، یِم چھِنہٕ کانٛہہ پونٛسہٕ ترٛاوان، یِم چھِنہٕ کانٛہہ ترقی کران۔ یِم بنٲوتن بنگلہٕ، یِم بنٲوتن خبر کیٛاہ تہِ، لیکن یِم چھِنہٕ کانٛہہ تہِ رٕژ رُت سامان پٲدٕ کران، بلکہِ یِم چھِ پننٮ۪ن یٔڑن منٛز، پننٮ۪ن گرن منٛز، پتہٕ پننٮ۪ن گرٕ والٮ۪ن ہٕنٛدٮ۪ن یٔڑن منٛز نارٕے نار بران۔ تہٕ تَمہِ پتہٕ آسن یِم ٲخرتس منٛز تہِ نارسٕے منٛز، أنٛدرٕ تہِ نار، نیٚبرٕ تہِ نار۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ زیادٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ السلام علیکم۔